السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، یُس اَسہِ راتھ تُہٕنٛز نظم پٔر، سٔتمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہٕنٛز نظم، اَمیُک عنوان اوس میونُے وطن مُبارک۔ تہٕ آز کَرو أسۍ اَمِچ تشریح۔ تہٕ یُس زَن أمِس، یہِ ہسا یہِ، اَمیُک لِکھٲرۍ اوس، تہٕ تٔمِس اوس ناو عبدالاحد آزاد۔ تَمِچ دِژے اَسہِ زان تہِ، کَرے اَسہِ تھوڑا حٲصِل۔ تہٕ آز کَرو أسۍ اَمِچ تشریح۔ تہٕ گۄڈٕنیُک شعر یُس زَن اَتھ منٛز چھُ، تہٕ توشان کیٛاہ چھُ پوشان میونُے وطن مُبارک۔ تہٕ یُس یہِ مُبارک چھُ، مُبارک چھُ، اَتھ چھِ وَنان قافیہ۔ تہٕ اَمہِ برونٛٹھ یُس یِوان چھُ وطن، وطن گوٚو ردیٖف۔ تہٕ مطلب کُنہِ تہِ مِصرُک ٲخری لفظ، اَتھ چھِ وَنان قافیہ۔ تہٕ ٲخری لفظَس برونٛہہ یُس لفظ آسہِ، تَتھ چھِ وَنان ردیٖف۔ تہٕ یِتھ کٔنۍ چھِ یہِ، یِمَن دۄن شعرَن منٛز چھُ مُبارک، مُبارک۔ تہٕ یہِ چھُ قافیہ، یِم زٕ شعر ہسا گٔے ہم قافیہ اشعار۔ تہٕ یِتھَے کٔنۍ چھُ وطن تہٕ وطن، یِم گٔے ہم ردیٖف۔ ہم ردیٖف گوٚو، یِمَن منٛز چھُ ردیٖف تہِ ہیوٗوٕے۔ تہٕ یِتھَے کٔنۍ چھُ، یِم ہسا چھِ آسان بیٚیہِ یِم شعر آسان چھِ یِمَن اکثر، یہِ ہسا یہِ، نظمَن منٛز، تہٕ یِم چھِ آسان ہم وزن۔ ہم وزن گوٚو یوٗتاہ گوٚب شعر، یوٗتاہ ییٚمہِ آیُک، ییٚمہِ وزنُک، ییٚمہِ، یہِ ہسا یہِ، کیفیتُک، ییٚمہِ کیفیتُک اکھ شعر آسہِ، تَمی کیفیتُک چھُ آسان بیٛاکھ شعر تہِ۔ تہٕ گۄڈٕنٮ۪تھ چھِ وَنان، توشان کیٛاہ چھُ پوشان میونُے وطن مُبارک۔ تہٕ گوٚو میون وطن یُس چھُ، یہِ ہسا چھُ خۄش گژھان، یہِ ہسا چھُ توشان، یہِ ہسا چھُ آش تھاوان۔ کٕمَن ہٕنٛز؟ پوشَن ہٕنٛز۔ پوشان میونُے وطن مُبارک۔ پوشَن وٕچھُن، پوشَن کُن وٕچھِتھ چھُ یہِ خۄش گژھان۔ کٔرۍتوس روش روشے پوشے وطن مُبارک۔ دَپان، کٔرۍتوس کیٛاہ؟ روش روشے۔ مطلب، یِتھ کٔنۍ کانٛہہ روٚشمُت چھُ آسان، تَس یِتھ کٔنۍ، یہِ ہسا یہِ، مَنوان چھِ، ہَنہِ ہَنہِ مَنوان تہٕ پوشے وطن مُبارک۔ یہِ ہسا چھُ پوشے وطن، سون وطن۔ سبزار فرشِ مخمل، وۄتھرُن شِہِلۍ کُلٮ۪ن تل۔ سبزار گوٚو سبزٕ زار، مطلب، یُس زَن، یہِ ہسا، یُس زَن آسہِ، اَکھ گوٚو ہوٚکھمُت، یہِ ہَرُد آسان، ہَرُد چھُ آسان پرٛٮ۪تھ کانٛہہ، یہِ ہسا یہِ، زُو زٲژ باسان ہوٚچھمٕژ، مگر سونٛتَس منٛز چھِ آسان پرٛٮ۪تھ کُنہِ یہِ پھٕلَے لٔجمٕژ، اَتھ چھِ وَنان سبزار۔ سبزار فرشِ مخمل، فرشِ مخمل گوٚو مخملُک فرش، سبزار یُس زَن گاسہٕ چھُ، سبزار فرشِ مخمل، وۄتھرُن شِہِلۍ کُلٮ۪ن تل۔ یِم شِہِلۍ کُلۍ چھِ، بونہِ چھِ، باقٕے چیٖز چھِ، یِمَن تل ہسا چھِ سبزارَے سبزار۔ اِنسان چھُ ڈَپھ ترٛاوان، نیٚنٛدٕر ترٛاوان، خۄش گژھان، شِہِلۍ کران۔ مرگن، نَیَن تہٕ ڈارَن، وارٮ۪ن وَنَن مُبارک۔ مرگن، مرگ کیٛاہ سا گٔے؟ مٲدان یا بالَس پٮ۪ٹھ سوٚتُر گاسہٕ مٲدان، تَتھ چھِ وَنان مرگ۔ بیٚیہِ گوٚو نَیَن، نَیَن کیٛاہ سا گوٚو؟ نَیَن گوٚو یِمَن منٛز تیٖر آسَن یِوان رَچھنہٕ، تِمَن چھِ وَنان نَیہِ۔ نَیَن کٕم گٔے؟ نَیہِ گٔے یِمَن منٛز، یہِ ہسا یہِ، تیٖر یِوان چھِ رَچھنہٕ، بٔڑۍ مٲدان آسان تِم تہِ، یِمَن وَنان نَیَن۔ نَیَن تہٕ ڈارَن، ڈارَن گٔے یِمَن زَن، یہِ ہسا یہِ، یِمَن منٛز چاروٲے یِوان رَچھنہٕ، تِمَن چھِ وَنان ڈارَن۔ وارٮ۪ن وَنَن مُبارک، وارِ گٔے وارِ، یِم زَن تۄہہِ پَتہ چھُو وارِ، مطلب، یِمَن أسۍ بَناوان چھِ وارِ، ہاکہٕ وارِ چھِ یا باقٕے پوشہٕ وارِ چھِ، یِمَن چھِ وَنان وارِ۔ وَنَن مُبارک، وَن گٔے جنٛگل، وَن کیٛاہ گٔے؟ جنٛگل۔ مرگن، نَیَن تہٕ ڈارَن، وارٮ۪ن وَنَن مُبارک۔ دَپان تَمامَن یِمَن ساروِیَن چھُ مُبارک۔ چھِس بٲگران محبت بُلبُل قُمٕرۍ کران کَتھ۔ قُمٕرۍ گوٚو سُہ ساروِیو برونٛٹھ وۄتھان یہِ جانوَر، ییٚلہِ زَن، یہِ ہسا یہِ، فرض چھُ آسان پھۄلنَے، اَمہِ برونٛٹھ چھُ یہِ چیٖرِو چیٖرِو ہٮ۪وان کَرُن۔ ساروِیو برونٛٹھ وۄتھَن وول جانوَر، أمِس چھِ وَنان قُمُر۔ تہٕ بیٚیہِ ہسا چھُ بُلبُل۔ دَپان کیٛاہ؟ چھِس بٲگران محبت۔ یِم ہسا چھِ محبت بٲگران۔ یِم ہسا چھِ پَنُن چیٖرِو چیٖرِو کران، خۄش گژھان۔ یِم ہسا چھِ محبت بٲگران، بُلبُل قُمٕرۍ کران کَتھ۔ یِم ہسا چھِ کَتھ کران اَتھ وطنَس۔ یِم ہسا چھِ خۄش گژھان یِم پوشہِ چَمَن وٕچھِتھ۔ چھِس پیٛالہٕ ہٮ۪تھ اَتھَن کٮ۪تھ، پوشے چَمَن مُبارک۔ چھِس پیٛالہٕ ہٮ۪تھ اَتھَن کٮ۪تھ۔ تہِ گوٚو، یِم ہسا چھِ اَکھ أکِس، یہِ ہسا یہِ، لول بَران۔ یِم ہسا چھِ اَکھ أکِس پیٛالہٕ بردٲری کران۔ پیٛالہٕ بردٲری کران گوٚو، یِم ییٚلہِ یِمَن بَچہٕ زٮ۪وان چھِ، یِم ہسا چھِ یِمَن کَمہِ آشہِ سان، کَمہِ خوشی سان، کَمہِ مَزٕ سان آپراوان آسان پھل۔ پوشے چَمَن مُبارک، یہِ ہسا چھُ پوشہِ چَمَن سون مُبارک۔ پرٛٮ۪تھ طرفہٕ جویہِ لاران، آرٕ کَنٮ۪ن چھےٚ ژھاران، آرٕ کَنٮ۪ن چھےٚ ژھاران۔ پرٛٮ۪تھ جایہِ ناگ پرٛاران، ترٛیشہِ ہَتٮ۪ن مُبارک۔ پرٛٮ۪تھ طرفہٕ جویہِ لاران، جویہِ گٔے ناگہٕ جویہِ، لۄکٕٹۍ لۄکٕٹۍ ناگ، جویہِ لاران۔ آرٕ کَنٮ۪ن چھےٚ ژھاران، آرٕ کَنٮ۪ن، کَنہِ گٔے یِم زَن کَنہِ، آرٕ کَنہِ، یِم زَن، یہِ ہسا یہِ، آرٕ کَنٮ۪ن چھِ ژھاران۔ دَپان، یِم ہسا چھِ کیٛاہ، یِم ناگ نیران چھِ، پَتہٕ چھِ یِم کَنیو مٔنٛزۍ وَسان۔ کۄس کۄس آواز چھِ آسان، بہتریٖن آواز، یِمو کَنیو مٔنٛزۍ یہِ آب آسان وَسان، بَڑٕ بہتریٖن سُریٖلی آوازِ منٛز آسان پَکان، خۄش گژھان اَتٮ۪تھ أنٛدۍ أنٛدۍ وٕچھَن وٲلۍ، یِم زَن سیاح یِوان، بٲقٕے یِوان، تِم خۄش گژھان یِم وٕچھِتھ۔ پرٛٮ۪تھ جایہِ ناگ پرٛاران، پرٛٮ۪تھ جایہِ چھِ ناگ، بٔڑۍ بٔڑۍ ناگ، تہٕ یِم ہسا چھِ پرٛاران پرٛٮ۪تھ جایہِ، مطلب، جنٛگلو مٔنٛزۍ، بٔستِیو مٔنٛزۍ یا باقیو، یہِ ہسا، کوہو بیابانو پیٚٹھۍ چھِ ناگ، ییٚتٮ۪تھ زَن مُمکِنٕے چھُنہٕ ترٛیشہِ ہُنٛد آسان۔ تَتٮ۪تھ وٕچھِو تُہۍ، ییٚتٮ۪تھ أسۍ گُلمرگ چھِ گژھان، بابا ریٖشی گژھان یا باقٕے باقٕے، یہِ ہسا یہِ پہلگام گژھان یا باقٕے باقٕے کُنہِ تہِ بنٛگسَس گژھان، بنٛگَس چھُ بیٛاکھ جاے اَکھ، تَتٮ۪تھ گژھان یا کُنہِ تہِ جنٛگلَس منٛز گژھو، تَتہِ ہسا چھِ آسان خۄدا تعالیٰ سٕنٛز خزانہٕ یِم ناگ، یِمَن زَن آبٕچ وُزِنۍ چھِ آسان۔ تہٕ ترٛیشہِ ہَتٮ۪ن مُبارک، ترٛیشہِ ۂتۍ چھِ اَپٲرۍ پَکان، تِم چھِ چٮ۪وان یِمو منٛز ترٛیش، ترٛیشہِ ہَتٮ۪ن مُبارک، یِمَن ترٛیش آسہِ لٔجمٕژ، تِمَن ٲسِن یِم مُبارک۔ یِم پوشہِ لَنجہِ گرٛایے ماران کَمہِ آیے؟ یِم زَن پوشہِ لَنجہِ چھِ آسان، پوشہِ کُلٮ۪ن ہٕنٛز لَنجہِ چھِ آسان، یِم ہسا چھِ گرٛایہِ ماران۔ گرٛایہِ گوٚو اورٕ یور نَژان، ہوا سۭتۍ یِمَن گژھان گیوٗر گیوٗر۔ زَن چھِ آسان کیٛاہ؟ یِم زَن یہِ ہسا یہِ، یِم چَلان، یِم جوٗلہٕ یِتھ کٔنۍ چَلان چھِ، تِم چھِ آسان زَن چَلان۔ گرٛایے ماران کَمہِ آیے؟ یِم ہسا چھِ گرٛایہِ ماران، اورٕ یورٕ نَژان۔ کَمہِ آیے؟ ہو ہو کَران دایے، زَن موسمَن مُبارک۔ زَن ہسا چھِ یِم ہو ہو کَران، کھۄنہِ منٛز لَلوان۔ زَن ہسا چھِ کیٛاہ؟ شُرِس آسان لَلوان۔ یِتھ کٔنۍ داے چھِ شُرِس لَلوان، کھۄنہِ منٛز مُبارک کَران۔ یہِ ہسا یِتھَے کٔنۍ دَپان، زَن موسمَن مُبارک۔ زَن ہسا چھِ شُرۍ آسان زامٕتۍ، پَتہٕ چھِ آسان یِمَن گوٗر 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 کَران۔ زَن چھِ آسان یِم شُرٮ۪ن لَلوان۔ وُوۍتو محبتُک بیول، بٔرۍتوس مایہِ تے لول۔ دَپان، وُوۍتو محبتُک بیول، گوٚو محبت بٲگرٲوۍتو اورٕ یورٕ، نفرت کٔرۍتو ختم۔ وُوۍتو محبتُک بیول، بٔرۍتوس مایہِ تے لول۔ بٔرۍتو پنٛنِس اَتھ وطنَس، پنٛنٮ۪ن یِمَن، مطلب، یہِ ہسا یِم زَن تۄہہِ ہمسیٖنی آسَن یا یِم تۄہہِ سٲری أنٛدۍ پٔکۍ آسَن، اَکھ أکِس سۭتۍ بٲگرٲوۍتو ماے تہٕ محبت، لول بٲگرٲوۍتو اَکھ أکِس سۭتۍ، محبت بٲگرٲوۍتو اَکھ أکِس سۭتۍ۔ تہٕ نفرتُک یہِ ہسا یہِ کٔرۍتو ختم۔ لولَن اَندَر چھُ بوٚڑ لول، حُبے وطن مُبارک۔ یِمو ساروِیو محبتو منٛز، یِم ساروِیو لولو منٛز ہسا چھُ ساروی کھۄتہٕ بوٚڑ لول کہِ یہِ ہسا چھُ وطنُک محبت۔ تہٕ أکِس جایہِ شٲعر تہِ وَنان کہِ یہِ ہسا یہِ، یُس ہسا وطنُک محبت چھُ، وطن پہ فدا ہے جو انسان ہے، کہ حبِ وطن جزوِ ایمان ہے۔ کہِ محبتَس یُس ہسا وطنَس پٮ۪ٹھ فدا گژھِ، یہِ ہسا چھُ اَکھ جُز اَکھ، ایٖمانُک جُز اَکھ، کہِ یُس ہسا محبت کیٛاہ، یہِ ہسا یہِ حُبِ وطن ہسا چھُ، وطنُک محبت ہسا چھُ اَکھ جُزِ ایٖمان اَکھ۔ لولَن اَندَر چھُ بوٚڑ لول، حُبے وطن مُبارک۔ یہِ تہِ ہسا چھُ اَکھ ایٖمانُک جُز اَکھ، کہِ محبت گژھِ آسُن کَمیُک؟ وطنُک۔ آزاد لولہٕ وولا، وطنَس بران لولا، یِم لولہٕ گُل ہران کیٛاہ، تٕہٕنٛزن کَتھَن مُبارک۔ دَپان، یِم ہسا چھِ آزاد لولہٕ وولا۔ یہِ چھُ آزاد لیکھان پَنُن، یہِ تہِ ہسا چھُ اَکھ لولہٕ وولا اَکھ، یہِ تہِ چھُ اَکھ لول بَران اَکھ، وطنَس بَران لولا۔ لولہٕ وول گوٚو یُس لول آسہِ بَران، یہِ تہِ ہسا چھُ پَنُن محبت بٲگران کَتھ سۭتۍ؟ پنٛنِس وطنَس سۭتۍ۔ آزاد لولہٕ وولا، وطنَس بَران لولا، یِم لولہٕ گُل ہران کیٛاہ، تٕہٕنٛزن کَتھَن مُبارک۔ یِم لولہٕ گُل، لولہٕ گُل گٔے پوش، یِم ہسا چھِ پوش، یِم لول آسَن بٲگران، یِم محبت آسَن بٲگران۔ پوش آمُت چھُ اَتہِ وَننہٕ، یِم ہسا گٔے تِمَن لُکَن کُن، تِم لُکھ ہسا گٔے پوش، یِم زَن خۄشوٕنۍ آسَن، یِم خۄش آسَن، یِم خۄشحال آسَن، یِمَن نہٕ دُکھٕچ کانٛہہ جگہ آسہِ کینٛہہ، یِمَن ہٕنٛدِس دِلَس منٛز نہٕ کانٛہہ نفرت آسہِ کینٛہہ، یِہِنٛدۍ دِل خۄش آسَن۔ تہٕ یِمَن مُتعلِق آمُت وَننہٕ، یِم لولہٕ گُل ہران کیٛاہ، یِم ہسا چھِ ہران دۄہ کھۄتہٕ دۄہ۔ ہران کیٛاہ گوٚو؟ مطلب، یہِ ہسا یہِ سرسبز گژھان دۄہ کھۄتہٕ دۄہ۔ ہران کیٛاہ تٕہٕنٛزن کَتھَن مُبارک، یِہٕنٛزن کَتھَن مُبارک۔ یِہٕنٛز کَتھٕ چھِ آسان بَڑٕ میٚچھِ، بَڑٕ مٔدرِ۔ یِہٕنٛدیو کَتھو سۭتۍ چھُ محبت پھٔہلان، یِہٕنٛزو کَتھو سۭتۍ چھُ محبت ماے یِوان بٲگران۔ تہٕ تِہٕنٛزن کَتھَن مُبارک۔ عبدالاحد آزاد، یُس زَن یہِ شٲعر چھُ، ییٚمۍ یہِ نظم لیوٗکھمُت چھُ، تہٕ أمِس چھُ ناو عبدالاحد آزاد۔ تہٕ یِتھ کٔنۍ گوٚو یہِ نظم مُکمل۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ اَمہِ پَتہٕ آسَن اَمِکۍ مشقی سوالات، تِم کَرو اِنشاء اللہ پَگاہ۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔